واتم۔ بٲجان۔ کیٛاہ؟ ژٕ وٕچھ ماجہِ کیٛاہ بوٗٹھ سجان۔ آ، اَصٕل ہو کوٚرُن أمِس ہے کھورن ٲس تۭر لگان۔ ہتو نہ، پتہٕ اوس ونان، یہِ ہسا میون بوٗٹھ چھُکھ لاگان۔ مےٚ کیٛاہ اوٚن وۄنۍ یورٕ؟ اَصٕل بوٗٹھ اوٚنُن، بوٗزتھا؟ ہتا بیٚیہِ آیہِ تَتہِ پٮ۪ٹھ یوٚت تام بدلٲے أمۍ 100 ڈُپٹہٕ۔ یڑا واجہِ پھُٹ اکھ دِژٕن۔ اَتہِ ما وۄنۍ اَنان چھِ کینٛہہ؟ ژٕ دِ نظر، تٔمِس نہٕ کِہیٖنۍ اوٚن اَسہِ۔ وَنیٛاو مےٚ۔ توتہِ أنۍ مےٚ تٔمِس ژوٗرِ ژھیٚپۍ بٔنیان ہتا اکھ۔ ولہٕ بہٕ تیز۔ اَوا۔ تُل، تیٚلہِ چھُ سہل۔ بہٕ دَپَس، یہِ اَنناوٕے مے۔ پٔکِو تیز۔ خبر ہوٚتی چھا کِنہٕ گٔیہِ کٲنٛسہِ گرٕ سُنٛد۔ اَنم جی، ہے۔ ہے شادب۔ ہے شادب۔ دَے تھوٚد وۄتھ، یِمن رَٹ یِم چیٖز۔ ترٛےٚ یُکُن۔ ہتا ہے، وۄتھ تھوٚد یُکُن، ہٮ۪کتھٕے چھے نہٕ۔ اَنم جی، وٕچھ لگے گۄڈٕ ژٕ۔ اَڑا فتنہٕ کیٛاہ چھُ؟ وۄتھ۔ تھاو کِنہٕ ژٕ چھُکھ وۄنۍ تھٮ۪کان مےٚ؟ مےٚ چھُکھ زالان اورٕ یہِ چیٖز۔ ہے، مےٚ ہَے کٔرِو یِمن گۄڈَے أمِس بغٲر گژھٕے نہٕ۔ بوٗزتھا؟ ہتے وٕچھ، ہتے۔ بہٕ نہ ہتے۔ وٕچھتھٕے، یہِ گوٚو وۄنۍ زالُن اِنسان۔ رَٹہِ ہتے کھولہِ وٕچھ۔ بہٕ کیٛاہ کھولہٕ؟ بہٕ نہ آے وٕچھ چیٖز ژور، پَرٕ ما چھُ کینٛہہ، اَنُن ما چھُ کینٛہہ بیٚیہِ؟ مےٚ نَے پَیی کُنہِ عالمٕچ تہٕ بہٕ کیٛاہ وٕچھِ؟ آز کیٛازِ چھے نہٕ پَے کُنہِ عالمٕچ؟ آز چھُ نوٚو زمانہٕ، آز ٲس ماجہِ پَتہ نَیہِ زمانٕچ تہٕ یہِ گوٚے تہٕ أنِن چیٖز۔ نَے ژےٚ ووٚنُے نہ۔ ژےٚ کوٚرُے نَے زہر تہٕ پہر وَلَے گژھِ۔ نَے صُبحَس چھُ گژھُن، یہِ ہسا ژےٚ لوگُت کالَے اَٹھاپ۔ تۄہہِ اوسوٕ مشورٕ کوٚرمُت، ماجہِ پَتہٕ روزِ پانَے اورٕ بازر۔ ژےٚ ووٚنُے نہ مےٚ۔ نَے ژےٚ تھٔز تھٲوتھم۔ ژےٚ یہِ ہسا یہِ أکِس کتھِ کوٚرتھم ہَتھ کَتھ۔ تُہۍ ؤنِو مےٚ گژھُن کٔمِس کٔمِس چھُ؟ نہ کُس کُس گژھِ؟ بہٕ چھَس نہٕ تَتھ گَرَس لایق کینٛہہ۔ نَے مَتہٕ گژھ تہٕ أسۍ نہ نِمہوتھٕے۔ مےٚ پَنٕنۍ خانٛدارَن ووٚن، دوٚپُن، کِہیٖنۍ نہٕ۔ تُہۍ ٲسۍ کَران، بہٕ چھَس نہٕ تَتھ گَرَس لایق۔ بوز، اَکھ پرٛژھو اَہَنٛدِسٕے، یہِ ہسا یہِ مامَس۔ کَہَنٛدِس؟ یِہِنٛدِس۔ اچھا۔ نا، میٛانٮ۪ن رِشتہٕ دارَن کَتھ پرٛژھکھ؟ نا، تِمَن چھا کھٮ۪نٕکۍ مَلال، تِم چھا ناٹہِ پھٔلۍ باپَتھ ڈُلہٕ گژھن؟ نہ، گژھن نہٕ توٚتَن شوٗبہِ نہ۔ نہ، نہ، تِم نَے، تِم شوٗبنٕے نہٕ تَتٮ۪ن کیٛازِ؟ او بٲجان۔ کیٛاہ؟ نو، وَن وۄنۍ جلدی پَتہٕ۔ اَوَے۔ وٕچھ نہ، اَسہِ کیٛاہ، اَسہِ چھا تور نیُن؟ نہ، فون تھٲیِو کٔرِتھ، وَنہو۔ مےٚ تھوٚو پرٛٮ۪تھ کٲنٛسہِ فون کٔرِتھ، مےٚ دوٚپُکھ پگاہ وٲتۍزیو یوٚتَن 2 بجہِ۔ اَچھا، کٔمِس، کٔمِس؟ تَلہ ژھۄپہٕ کر۔ اَکھ ووٚن مےٚ شادنِس مامَس، أمۍ سُنٛدُے تھاوہون بوے تہِ۔ اَدٕ رُتُے گوٚو۔ مےٚ پَے ژےٚ کیٛاہ سِکیٖم کٔرٕتھ، صُبحن اگر تۄہہِ لڑٲے وڑٲے گژھِ، تِمٕے دِہَتھ بٕتھِ نا۔ نہ، تَتہِ چھےٚ چوب چوب کَرٕنۍ۔ عزتن یے عزت۔ کیٛاہ گوٚو زَن ژےٚ نَے چھُے عزتس سۭتۍ کھۄیی۔ آ، ژےٚ زَن زٔمیٖن تَنہا چھے۔ ہاے، ژےٚ کیٛاہ گوٚوُے سۄکھ مۄکھ؟ عزتن پرٛژھہوکھ۔ آ، وۄنۍ ییٚلہِ نہٕ یی۔ کھٮ۪تھٕے گژھن بِچٲرۍ تہِ۔ اَوَے، شادی وِزِ ییٚلہِ نہٕ تِم آسن، پَتہٕ کُس؟ نہ، اَسہِ کُس تِہِنٛدِ کھۄتہٕ؟ وٕنکٮ۪س چھُ ییٚتہِ رِشتہٕ گۄڈٕ بیٚیہِ ووٚن مےٚ ییٚمِسٕے، مےٚ دوٚپ، اَتھ چھُ شوٗبان پَتہٕ یہِ مٔنٛزِم یور تہِ طلاق نہ، کَتھ وَنیٛاوتھس؟ بٔلۍ تَمہِ دۄہ تھوٚونی وٮ۪کار۔ أنٛدرٕ کَنۍ ژٔج ہسا یہِ کَتھ ترٛٲیِتھ تہٕ پانہٕ دَبٲوٕن۔ تٔمِس گوٚو میونُے مُشکِل تَمہِ ساتہٕ، باقٕے نہٕ کینٛہہ۔ ہتو یہِ سۄنہٕ ہن لاگٮ۪س تہٕ لاگٮ۪س کُس؟ تَلہٕ نیٖہُن شہادٕ تہِ۔ کُس؟ طلاق جی ہے کیٛازِ؟ طلاق جی کیٛاہ چھُ؟ سُے لاگٮ۪س۔ ژٕ وَن تہٕ مےٚ۔ نفر ژور گژھو أسۍ یِمے۔ مےٚ دوٚپُکھ پگاہ 2 بجے وٲتۍزیو یوٚتَن تہٕ گژھو۔ تٔمِس پٮ۪ٹھ چھُے نہٕ بھروسہٕ۔ کٔمِس پٮ۪ٹھ؟ چٲنی دٕرٕے۔ کٔمِس پٮ۪ٹھ؟ ژٕ نہٕ سا بَتہٕ ترٛامہِ پٮ۪ٹھ تیٚلہِ ؤنۍزِ۔ ہتا اَسہِ ہے گٲڑۍ تٔمۍ سٕنٛز، مےٚ دوٚپُس بہٕ ترٛاوَے رۄپیہِ ساسَس تیٖل اَتھ تہٕ بیٚیہِ کیٛاہ؟ نہ گوٚو گاڑِ موٗجوٗب ؤنِو، اَوا۔ تی ؤنِو۔ گٲڑۍ تٔمۍ سٕنٛز۔ اَصٕل کوٚروٕ۔ تیٚلہِ کر ژٕ کٲم، ہتا وۄنۍ ترٛاوِ بانہٕ بَتہٕ میوٚنٛڈ کھٮ۪مو تہٕ ؤتھِو کٔرِو آرام۔ صُبحن چھُو سُلہِ وۄتھُن، صُبحن چھِ 10 کامہِ۔ ؤتھۍ تھوٚد۔ بیٚیہِ ژھٕنۍ زِ یہِ ژھیوٚنمُت پھٮ۪رن کٔڑِتھ۔ انم جی کٔرٕن ژےٚ خۄش۔ آ، وۄنۍ کیٛاہ، یہِ چھُ پتہٕ آسان سِکیٖم تی ہے موج۔ آ، أمِس ہے سورُے گوٚو نہ، پتہٕ کیٛاہ، نہ، وۄنۍ ورٲے نہ چھُ شوٗبٕے۔ یہِ حظ چھے سۄے بٲے کاکٕنۍ، ییٚمۍ پنُن سۄن کُن، گرٕ ویٹھ کٕنۍ، جاداد کٕنُن۔ تی ووٚن مےٚ بار بار یاد تھاو۔ مےٚ ووٚن أمِس کینٛہہ، بہٕ وَنان گۄڈٕ انم جی۔ پانے چھُ کار کران۔ مےٚ نَے ووٚنُے کینٛہہ۔ مےٚ وَنیو یَوٕ ژٕ بیٚہہ گرِ، سۄے نِمون۔ نو، بٲجان۔ کیٛاہ؟ یِمن کر فون۔ نو، پکان آسہِ۔ ییٚتہِ چھُ پتہٕ گرِ تہِ لگان ٹایم۔ نیٚبرٕ کنہِ چھُ۔ آ، یہِ آو مولاک شور، دَپان ہے یِمن کیٛاہ اَتہِ۔ موج ٲسے تھاوو ژٕ بہٕ پتھ کنہِ خبر پتہٕ کیٛاہ آسہِ کیٛاہ نہ، نہٕ۔ کیٛازِ؟ سۄکھ مۄکھ۔ ژےٚ کیٛاہ گوٚوُے؟ ژٕ کٕمو کتھٕ یِم کران؟ پتہٕ چھا پتہ؟ ژٕ چھُکھ شاہدِ وِزِ سکوٗل ترٛاوُن؟ کیٛاہ شاہدِ وِزِ کران تِم کتھٕ یِم نہٕ شوٗبنٕے؟ فٲطرٕ۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ اوہو، وارٕ چھِو حظ ٹھیٖک پٲٹھۍ؟ اَصٕل لَگیو پٲٹھۍ۔ اَصٕل پٲٹھۍ ہو؟ اَوا لَگیو۔ تُہۍ ٲسوا ٹھیٖکٕے؟ اَوا لَگے ٹھیٖک پٲٹھۍ۔ ٹھیٖک۔ کیٛاہ حال؟ ٹھیٖک۔ اَصٕل پٲٹھۍ جِناب صٲب، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک پٲٹھۍ؟ اَوا لَگے ٹھیٖک پٲٹھۍ۔ مطلب، یہِ کیٛاہ لَگہِ، ژٕ کیٛاہ وارَے؟ ہتا ہو، وۄنۍ اوس کَمَس، یا ژٕ اوسکھ ٹھیٖکٕے؟ اَوا لَگے ٹھیٖک ہے، اَوا۔ کیٛاہ گوٚوس، واریاہے کٲلۍ۔ ہتا اَدٕ کیٛاہ، یہِ فُرصتٕے نہ یِوان، کیٛاہ کَرو وۄنۍ، ییٚمِس کورِ ہُنٛد مسلہٕ اوس، کیٛاہ کَرو؟ اَوَے، تہٕ باقٕے اوسکھا ٹھیٖک؟ اَوا ٹھیٖک پٲٹھۍ، کیٛاہ کوٚروٕ وۄنۍ؟ نہ، کٔر وۄنۍ کیٛاہ کوٚر؟ وۄنۍ چھِ تیٲری سۭتۍ ماما، بیٚیہِ کیٛاہ نیرو؟ سُے، اَدٕ کیٛاہ، تیٲری ٲس کَرٕنۍ، اَدٕ کیٛاہ۔ أمِس کیٛاہ اَنان چھِ یہِ اَلَو؟ بیٚیِس تام تھوٚوُے اَسہِ أمۍ چیٖز ژور پانَے اَلَو، اَسہِ دوٚپ سٲری أنۍوا لَگیو؟ اَوا، سٲری۔ پَرٕ ما تھوٚوُ کانٛہہ چیٖز؟ نہ، نہ، نہ۔ آ، کِہیٖنۍ نہٕ۔ آ، ییٚتہِ کٔمِس تھاوہاو نظر؟ کیٛازِ چھِ نا کوٗر نَکھٕ والٕنۍ، بیٚیہِ کیٛاہ؟ کوٗر کَتہِ چھِ نَکھٕ والٕنۍ؟ اَسہِ چھُ نِکہٕ والُن نَکھٕ۔ نہ، ہُہ چھُنا وۄنۍ کوٗر، ہُمِس چھِنا کوٗر۔ اَہَن سا، پوٚز، پوٚز۔ یہِ چھُ نِکہٕ والُن نَکھٕ۔ اَوا، اَوا۔ ہے، اَنَم جی۔ ہو۔ تہٕ یہِ آوُے مام۔ شادا۔ نہ، ژٕ ترٛاو، ژےٚ چھےٚ یہِ۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ حظ چھُس لگے۔ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ ہَتہٕ کینٛہہ نہ، کینٛہہ نہ۔ ہَتہٕ کینٛہہ نہ پَرواے، کینٛہہ نہ پَرواے نَے۔ آ، وَدُن نہٕ، وَدُن نہٕ، یہِ چھُ گۄناہ، گۄناہ، گۄناہ۔ تٔمۍ دِ أمِس کورِ تہِ نظر ہَتہٕ وۄنۍ فُرصت چھے ژےٚ پانَس پَتہ چھے لگے۔ ہاے، بیکل چھَکھ۔ ہاے، سب تابانہ، تابانہ، تابانہ۔ ژٕ أسۍ قبیٖل منٛز زیُٹھ چھُکھ وۄنۍ ماما، اَسہِ نہٕ کِہیٖنۍ وۄنۍ قبیٖلَس منٛز۔ ہَتہٕ کینٛہہ نہ، کینٛہہ نہ، کینٛہہ نہ۔ وٕنکیٚس ہے خوشی ہُنٛد دۄہ، ژےٚ لوگُتھ وَدُن ہیوٚن۔ اَصٕل دۄہ۔ یِوان مےٚ ٲسۍ نظر دِوان یِم۔ کینٛہہ پَرواے چھُنہٕ، بہٕ موٗد سا، بہٕ چھُس، بہٕ یِمہٕ نا۔ زَنَے چھِ أسۍ ییٚتہِ راتہٕ ژوٚر بِہِتھ۔ کیٛاہ لَگہِ؟ بیٚیہِ ٲسۍ گَرِ سٲری ٹھیٖک؟ أمِس چھُ تَمیُکُے، ہتا کینٛہہ نہ، کینٛہہ تہٕ سورُے ہے بَنہِ، سورُے ہے بَنہِ، سورُے ہے بَنہِ۔ ماما، پریشر ما چھُے وۄنۍ کھسان آز؟ نہ، یہِ چھا ییٚتھی وَنُن سورُے کینٛہہ وۄنۍ۔ وۄنۍ احتیاط ٲسۍ پانَس کران، ماز نا کھیٚیہِ ژٕ زیادٕ تَتہِ۔ نہ، بہٕ چھُس کھٮ۪وان۔ ہتے، بہٕ چاے دَپان چھِ۔ اورٕ کَڑٮ۪س اِنگلِش۔ اَدٕ کیٛاہ؟ تَوَے مےٚ چھِ لیپٹن چاے کِنہٕ نُن چاے؟ ہتے وۄنۍ بَناو تہٕ لیپٹن چاے دامٕے بَناو تہٕ وۄنۍ۔ نیرِ تھاوُس کھنٛڈٕ پھٔلۍ سۄمبی تہٕ بَناو۔ اَوَے یہِ نا زیادٕ ترٛایہِ۔ أمِس ہے بَنان نُن چاے چیٚنۍ، ییٚمِس ہے کھسہِ پریشر بٔلۍ۔ کیٛاہ ہے، نیر وۄنۍ چھِ ژےٚ کیٛاہ گوٚوُے اَنان؟ یہِ چھُ یَڑاو۔ کیٛاہ وَنَے ژےٚ بہٕ لَگہِ وُنہِ دِتھ؟ تَمہِ آیہِ آیہِ یہِ زَن چھُس چوب دِوان ییٚتہِ۔ بہٕ چھُس دَپان، سورُے أمۍ سُنٛدُے۔ سورُے گرٕ أمۍ سُنٛدُے۔ وَن تَس۔ ماما، او، ژٕ بوز گۄڈٕ یُکُن، ماما۔ وَن لَگیو۔ اَسہِ چھُ وارٕ کارٕ اور گژھُن۔ اَوا۔ اَسہِ اوٚن نہٕ اَندِ رِشتہٕ بغٲر کٕہٕنۍ۔ اَصٕل کوٚرُے۔ کٕہٕنۍ اوٚن نہٕ۔ اَصٕل کوٚرُے۔ نَتہٕ چھُ بٲجانَس پننہِ آیہِ رِشتہٕ، ییٚمِس چھُ پننہِ آیہِ۔ ٹھیٖک کوٚروٕ۔ اوٚوَے۔ نہ، ہُمِس کٔرۍزیو فون وۄنۍ۔ کٔمِس؟ شاد بوے تہِ چھُنہٕ شاید۔ پکان آے۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام۔ کیٛاہ سا ٹھیٖکٕے؟ اَصٕل پٲٹھۍ۔ ژٕ تہِ لَگیو ٹھیٖکٕے۔ اَصٕل پٲٹھۍ، اَوَے، اَوَے۔ اَے لَس، لَس، لَچھ گٔے وٲنٛس دِنیو۔ پروردگار، بیٚہہ وَلہٕ یوٚت۔ وَلہٕ بیٚہہ ییٚتنَس، وَلہٕ سا تٔکیَس سۭتۍ بیٚہہ سا۔ زحمت تھٲینیو پَرٕ کُنیُک۔ خۄدا سوٗزِنو۔ یہِ چھُ آنند جی بوے۔ یہِ گوٚو صدام۔ یہِ اکھ نَے زاننٕے بہٕ۔ یہِ کَتہِ آسان؟ نٮ۪بر۔ کیٛازِ؟ ہتا پٔرِو نا شادی۔ کرنہِ ہاو۔ نہ، تٔمۍ دوٚپ، یہِ چھُ کران ڈگری کینٛہہ تام۔ آ، یہِ آیہِ بِچور آسان موٚزوٗرۍ دۄہ پھیٖرۍ کرنہِ۔ اَصٕل لگے، تورٕ اوس وۄنۍ گرٕ خٲرٕے۔ مگر أمِس ہے ڈاکٹر مس نا۔ سۄ چھےٚ ہیو موج ٹھیٖکٕے؟ سلام ؤنۍ زٮ۪س میانہِ طرفہٕ۔ مول اوس یہِ ٹھیٖکٕے؟ انم جی۔ ژوٗنٛٹھۍ مۄکلٲوِو۔ گۄڈٕ چھِ ژےٚ پٮ۪وان آلو کرٕنۍ۔ پٔژھۍ یِوان چٲنۍ، ژےٚ چھُے پٮ۪وان آلو کرُن۔ بوے ہے آوُے۔ بویو؟ اۭں۔ کیٛاہ لگیو وۄنۍ راجا، ٹھیٖک ہو؟ تُہۍ چھِو ٹھیٖکٕے؟ صحت چھُو ٹھیٖک، سورُے ٲسِو ٹھیٖک، مگر ژٕ نا گوٚکھ بوے آسُن۔ کیٛازِ؟ یہِ ٲسِو باسان۔ نہ، ژٕ چھَکھ نہٕ مےٚ کَتھ دِوان کرنہٕ۔ حِصہٕ رَژھِ ہیوٚتُم لیکھِتھ، وۄنۍ چھِ یِم نہٕ ناوٕے ہٮ۪وان۔ آ، یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ۔ نہ، ژےٚ کیٛاہ گوٚوُے ہاے؟ توٚتام ٲسِو پرٛژھان، لیکھنٕے اوسُم۔ یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ لگے ؤنِتھ، یِم چھِ آسان بٲے أتھۍ بنٛد تہٕ بس پتہٕ۔ یہِ ہاے شرمدار شُر، یہِ ہا یہِ نَے لگی نہٕ۔ بِچور آیو گۄڈٕنِکہِ لٹہِ آز یورے، کٔتۍ تام، کٔتۍ تام۔ ہتا تُہۍ کٔرۍتو وۄنۍ کیٛاہ؟ تُہۍ ؤتھِو، تُہۍ تُلِو بیرٕ تہٕ نیٖرِو۔ أسۍ ہے تُلو نٔے زَن۔ وۄتھ اَن یِمَن چایہِ پیالہٕ، وۄتھ، مہ لاگ ییٚتہِ ڈرامہ۔ ژےٚ أنِتھ نَے مامَس چاے۔ دوٚپ مےٚ یو۔ کیٛاہ لگیو؟ ٲخری بچہ اَنے مےٚ، یہِ کیٛاہ بہٕ لَتھ تُلان۔ لَتھ تُلان؟ وۄنۍ کر تہٕ کٲم، مہربٲنی کٔرِتھ۔ ہاں۔ ہتا تٔمِس حظ چھُ تٲویٖز کٔرِتھ۔ تٲویٖز ہا کٔرِتھ؟ اَدٕ کیٛاہ؟ مےٚ کیٛاہ وَنہِ ہا شفا؟ تٔمِس حظ تٲویٖز کٔرِتھ۔ میون، وٕچھ تا بہٕ۔ دوٚپنی نہ تٲویٖز۔ وۄنۍ کر بَلاے لگے اَڑو۔ ماما۔ وۄنۍ کیٛاہ کَرٕ وۄنۍ؟ وۄنۍ نہ، وۄنۍ ہا ژےٚ چیٚلہِ چھُے۔ ہتا وَلہ بہٕ ہا دِمَے وۄنۍ تٲویٖز۔ آ، ژٕ چھُکھ سانہِ وِزِ لگیا، مےٚ حظ چھُ پتہ۔ ہمسایہِ ژےٚ چھُے طرفاتو پٮ۪ٹھ یِوان ہمسایہِ وَدٕ کُس بیٚیہِ کُس کَرِ؟ مےٚ ووٚنُکھ، مےٚ دوٚپُکھ، سون آو بہٕ وَزر کُن، وۄنۍ کٔرۍ مےٚ وۄنۍ نظر بنٛد، وۄنۍ کٔرۍ مےٚ وۄنۍ ہے، نظر بنٛد۔ موجہِ، نَے کَتھ ژھۄپہٕ۔ ہتا وَتھ کیٛاہ؟ ہمساین، نہ وۄنۍ چھا کٲنٛسہِ ہٕنٛدِس منٛز؟ اَسہِ آے پنٛنِس وَتَے وَتہٕ، اَسہِ آے 10 کھٔر زٔمیٖن۔ موجہِ تَلے دُشمَنَس نَے گژھِ وَنُن، ژٕ کَرِ وۄنۍ ژھۄپہٕ، پَتہٕ نَے گژھِ وَنُن، دُشمَنَس نَے گژھِ وَنُن۔ یا چھِ تٔمِس تٲویٖز تٔمِس پھَلَس سۭتۍ۔ ہتو کیٛاہ؟ سۄ کیٛاہ دۄد دی؟ سۄ بس تٔمِس چھُ نفسس گٔمٕتۍ۔ نفسس گٔمٕتۍ۔ نفسس۔ تٔمِس چھُ وۄنۍ تٲویٖز دیُن لیٖکھِتھ۔ تُلہٕ ہتہٕ اَن کاپی، بہٕ دِمہٕ تٔمِس تٲویٖز اکھ لیٖکھِتھ۔ ہتو اکھ مِنٹ۔ اکھ مِنٹ۔ ہتو کاکُدن، کاکُدن۔ ہتو لگے ہے ؤنِتھ یڑا۔ وۄنۍ کوٚر کِہیٖنۍ پرواے چھُنہٕ، کِہیٖنۍ پرواے چھُنہٕ۔ وَندَے۔ أمِس گٔژھ فرق گژھٕنۍ۔ گژھٮ۪س، دٔستی گژھٮ۪س۔ ژٕ بِہِزِ بیٚیہِ راتَس اور گٔے زِ نہٕ۔ ژٕ بِہِزِ ییٚتھۍ۔ اوہ۔ ہتا لَگیو ماما۔ چلو لیکھ۔ اوہ، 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 اوہ۔ نہ، فرق گٔژھٕس گژھٕنۍ۔ ہتا دٔستی گژھٮ۪س فرق۔ ژےٚ لاگے بہٕ پتہٕ گٮ۪وُن تہِ۔ ہا، نہ وَنہون اَسہِ کیٛاہ آسہِ وارٕ کار یی پَنُن نیٚچوٗ۔ مگر رٲچھ ہا کٔرۍزیوس۔ نہ پَریُک نیٚچوٗ چھُم نہ۔ رٲچھ، رٲچھ۔ تٔمِس کیٛاہ ناو؟ کٔمِس؟ تٔمِس دۄدَس ییٚمِس نہ پَرِکِس۔ کھۄرٕ۔ خۄرشیٖد صٲب۔ نہ سُے تیُتھ گٮ۪وَن، تیُتھ نہٕ کٔشیٖرِ منٛز کانٛہہ۔ سُے اَنہون، کَڑو راتھا ییٚتٮ۪ن ژِنہِ سیرا اَنو۔ رَٹ سا، یہِ دِژ تٲویٖز۔ یہِ کیٛاہ چھُ دیُن تٔمِس؟ یہِ چھُ تٔمِس ترٛیش سۭتۍ۔ نال چھُ ہتا ناو۔ تیٚلہِ؟ ہاکہٕ برگا أنۍ زِ۔ اچھا، تٔتھۍ منٛز؟ تٔتھۍ منٛز دیٖزٮ۪س تہٕ سۄ کھیٚیہِ نا پانَے۔ نٔزٕل ما کرٮ۪س؟ نہ، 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 نٔزٕل کرٮ۪س نہٕ۔ تی یا؟ آ، سۄ دی کھُلہٕ دۄد۔ تَلہ ژٕ بیٖٹھُکھ۔ اَصٕل پٲٹھۍ۔ اَسہِ چھُ نیرُن لَگیو ؤنِتھ۔ اَدٕ نیرو، اَدٕ وۄنۍ کیٛاہ؟ ژٕ چھُکھا ریڈی؟ اَوا، تیار۔ نیٖرِو لگے۔ ژٕ چھُکھا داد ریڈی؟ ژٕ کر آوُکھ نٮ۪برٕ؟ آ، اَسہِ نَے اوٚنُتھ کینٛہہ، برفی ڈبا چھُ۔ اَسہِ ووت نہٕ کینٛہہ مِٹھایہِ پھوٚلہ کینٛہہ۔ تھوڑا اوس گرِ آوریر اوس تہٕ اَنو، واتناوو یور، واتناوو ضروٗر اِنشاءاللہ۔ اَدٕ تُل وۄنۍ کیٛاہ؟ تہٕ تُلِو۔ نہ۔ ییٚلہِ پتہٕ سۄ ہتا پلٹہِ، گاڑِ پتہٕ وولو۔ یہِ لگیو، پتہٕ کھٮ۪مو، ہتا۔ چمو، پتہٕ چھُنہٕ پتہٕ کھیٚنی۔ آو شفا، ہتا یورٕ ووٚنُے وَنٛدٕ روڈ بوٗزُتھ کَتھ۔ تۄہہِ وَن موجہِ۔ ہتا گاڑِ وول کُس چھُے؟ طلاق جی، سۄ چھِ پرٛاران نیٚبرٕ کَنہِ۔ بٲجان، ژٕ وَن مےٚ، یِم کارڈ ما ٲسی ییٚتہِ نٕے رَٹٕنۍ؟ ہتو کٕمو کارڈ؟ کارڈو کارڈ چھِ آسان، یِم نِوان چھِ۔ آدھار کارڈ؟ او، یے ووت آدھار کارڈن پٮ۪ٹھ۔ یہِ کیٛاہ کارڈ؟ ہُہ کارڈ۔ پونٛسہٕ، او، مٔنی۔ بے عقل کَتھٕ چھُکھ کران۔ اَسہِ پرٛژھا یِمن تَمہِ موٗجوٗب؟ دَن۔ کیٛاہ چھُکھ کران ژٕ؟ کَم کَتھٕ چھُکھ کران؟ نہ، کارڈ۔ أمۍ سُنٛد یوتَن گیُن، یہِ چھُ خبر کَتھ برابر۔ مےٚ دوٚپ وۄنۍ کارڈ۔ چھے نہٕ پتہ أمۍ سٕنٛز۔ اَکٲے نظر کری کُنے لگٮ۪کھ نہٕ۔ أمِس چھا پتہ؟ ہتا یہِ راتُک نادان بچہِ۔ ؤتھِو تیٚلہِ، یہِ ہسا ییٚلہِ یِہوٚے فرٛٮ۪نٛچ کٹ تھوٚوُتھ، یہِ چھُ کٲڑی ڈیلیمٕتۍ۔ ڈاکٹر صٲبن آسہِ اوٚنمُت کارڈ۔ نہ، یہِ کیُتھ ڈاکٹر؟ یا پھیٖرۍ کران نٮ۪برٕ، ژےٚ کیٛاہ گوٚوُے؟ ژٕ چھُکھ بوزان یہِ ہسا سورُے پھِرتھُر۔ مگر تَمہِ آیہِ گژھِ نا یہِ حظ چھِ أمِس آسُن۔ گنٛد کران بِچٲرِس۔ آ، بِچٲرۍ پوٚرُن لوگُن مُلازِم، ییٚتہِ چھِ یی کٔشیٖرِ منٛز بے روزگٲری۔ ییٚتہِ چھِ أمِس ہی خبر کۭتیاہ پٔڑِین گرِ بِہِتھ موٚزوٗرۍ کران۔ توتہِ رۄپیہِ 10 زینان پننہِ اَتھٕ، ژٕ چھُکھ گنٛد کران۔ یہِ چھا خبر کۄس، یہِ ہسا یہِ، بتہٕ پھٔلۍ آیی برونٛٹھ کُن لوٚگُکھ مُلٲزِم، بیٚیہِ چھا اِنسلٹ کران؟ ہا، یہِ نہ چھِ اِنسلٹ۔ ژےٚ چھے نہٕ طریٖقہٕ۔ مےٚ چھِ کران زُکام، نٔزٕل، تَپھ، بہٕ حظ چھُس أمِس کران فون، بہٕ کُس دوا؟ آ، سُہ چھُ علم أمِس تہٕ۔ تُہۍ کیٛاہ وَنان؟ لوٚگ نہٕ بِچور مُلٲزِم، یہِ کیٛاہ ہے موج؟ اَوَے نہ، بے روزگٲری چھِ لَگیو ؤنِتھ کیٛاہ؟ یے ڈاکٹر چھُ، ژٕ نَے چھُے کران۔ نہ، یہِ چھُنہ ڈاکٹر، کیٛاہ گوٚو؟ اَوا لگا ٹھیٖک ہو۔ مےٚ ووٚنا نہ۔ کیٛاہ چھُو گرِ کران؟ مۄکلٲوٕ یہِ کٲمہ وٲمہ؟ کٲمہ وٲمہ أڑ کرنَے تہٕ أڑ مۄکلٲو۔ اَدٕ کیٛاہ؟ واتنٕے نا کُنہِ اَندَس۔ اچھا، اچھا، اچھا۔ نہ، ؤتھِو تیٚلہِ۔ اَدٕ نیرو، اَتھ کیٛاہ چھُ؟ ہا، تُلِو یِم چیٖز، ہتا ؤتھِو۔ نہ، ژٕ نَے چھُکھ ماننٕے، ژےٚ کیٛاہ گوٚوُے؟ نَے، دوٚپ مےٚ، یہِ کہِ نیرو ہے۔ ژٕ وَن تہٕ مےٚ، ژےٚ چاے اَننایَتھ یِمو نَے۔ ہتو کۄس بَلاے۔ وَن ژٕ نا ٲسۍ گژھان اَندِس کُن، ہا؟ اَوَے، نہ، مےٚ چھِ پَتہ۔ کۄس؟ شادا ہاو، یُس أمۍ لوگُے ییٚتٮ۪ن ٹُنٛگیوش ترٛاوُن۔ اَوا، اَوا۔ اَندِس کُن یُتھ نہٕ ژٕ گژھکھ۔ ہتا نا، بہٕ کَتہِ، مےٚ چھِ پَتہ، ژٕ چھُکھ دانا نفر۔ ہتا، مےٚ چھَنہ پَیی کَمہِ آیہِ۔ ژٕ چھُکھ نظرِ تَلٕے پرٛزناوان، کٔمِس کیٛاہ أنٛدٕرۍ گنٛڈ چھِ۔ برابر أنٛدٕرۍ گنٛڈ۔ مےٚ پَتہ چھِ لَگیو۔ ژےٚ پَیی چھے میٛانٮ۪ن، وٕچھ، بہٕ چھُسے دِلہٕ صاف، کَتھٕ ژور کَرٕ بہٕ، اَلا مےٚ چھِ تھۄکہٕ تہِ ژَلان۔ برابر، برابر، ژےٚ چھے نیت برابر صاف۔ مگر دِل چھُے مےٚ صاف لَگان۔ برابر صاف۔ ژےٚ چھے زبٲنی وَنان ہُتھ پٲٹھۍ نہٕ کِہیٖنۍ۔ چلو وۄنۍ مٔنٛزِم یٲرِس کر فون۔ أمہِ منٛدٕ چھٲے أسۍ۔ وۄنۍ وَنَے پننہِ جایہِ کُنہِ ساتہٕ یِم یی زِ ژٕ ما زانکھٕے سون گرٕ؟ زانکھٕے نہٕ۔ ہیلو۔ کیٛاہ؟ تۄہہِ کیٛاہ؟ او ڈیڈی، تَلہٕ تھَپھ۔ یہِ کیٛاہ کَرِ؟ زَنَے چھُ یہِ لونٛڈٕ۔ تہٕ وٕچھِو توتہِ کیٛاہ اوس۔ کیٛاہ وٕچھِ؟ بیکل کَتھٕ چھےٚ کَران موجہِ تۄہہِ۔